اور بیاکھ اعتراض کران اسی دپان تہ چھنہ پتہ آج اقتصادی بحران چلان صحیح پور دنیا اقتصادی بحرانس من ونکن یل مزید وہ ساس 30 ساس 30 ساس خرچ کرو ہے ام سی گھر اقتصادی طور کمزور اور یل سوری مسلمان یہ قربانی کران مسلمان ہند معیشت گی کمزور تھی کمی حکم چھ دان تھی کیا ات پہ زور کر اچھے مشیت تباہ گھے کرو گڑ وچا بہ اہ کتھ من کتا وزن اس وچا گڑ اہ کت کتا ویلن یہ چیز ون کہ قربانی کرنے سی مزید اقتصادی بحران اس گھان یا ام سی گھو مزید اقتصادی بحران شکار ات من کتا حقیقت مے کی ڈاٹا ان مت کیا اگر بہ امس پہ جذبات واض پڑا یہ جذبات واض کر امس اثر امس ہاو اہز شکل دپ نہ چون رپورٹ نہ میون رپورٹ یہ فوڈ آرگنائزیشن اقوام متحدہ سے تہد رپورٹ اور پاکستان اندر اکنامک سروے گم سو کرس مولوی صاحب نہ کر سا کس عالم تک پن آسان تم افراد تمو اکنامک سروے کرم تمو تھو یہ ڈاٹا بروہ کن اس دس یہ ڈاٹا گیک چیز اسلامی اس وچان دنیا اسلامک ورلڈ مسلمان ہند ساروی کھت بوڑ ملک سہ گو انڈونیشیا پور دنیا اندر اسلامی دنیا مندر اس مسلمان ہند ساروی کھت بوڑ ملک سہ انڈونیشیا ات آبادی 50 کروڑ یمو 50 کروڑو من امی ڈاٹا اعتبار 1,08,40,000 نفر کر قربانی یعنی 50 کروڑو من 1% 1 کروڑ دم آبادی لحاظ اس بوڑ اسلامی ملک سہ گو پاکستان پاکستان کی آبادی 10 کروڑ اور یمو 10 کروڑو من 1 کروڑ کر قربانی گو 1% بنگلہ دیش پہ تم پہ تت 15 کروڑ آبادی ات 15 کروڑ آبادی ات من 60 لاکھ افراد کر قربانی مصرس من 8 کروڑ یمو 8 کروڑو من 2,23,000 نفر کر قربانی ترکی من 7,46,000 یمو من 48 لاکھ افراد کر قربانی ایرانس من 7,38,000 آبادی یمو من 21 لاکھ افراد کر قربانی مراکوس من 3 کروڑ 3,00,000 آبادی یمو من 8 لاکھ افراد کر قربانی عراقس من 3 کروڑ اور 10 لاکھ آبادی یمو من 4 لاکھ افراد کر قربانی الجیریاس من مسلم ممالک بگزرا ات آبادی 3 کروڑ 48 لاکھ یمو من 4 لاکھ افراد کر قربانی سوڈانس من آبادی 3 کروڑ 8 لاکھ 2,54,000 کر قربانی اور سعودی عربیہ یہ آبادی 2 کروڑ تو 54 لاکھ ات دنیا من ساروی کھت زیادہ قربانی گھان 1 کروڑ کھت زیادہ تک بنیادی وجہ یہ حج صبح گھان ان سی 1 کروڑ کھت زیادہ افراد کر قربانی یتھے پہ افغانستان ات 2 کروڑ 90 لاکھ روپیے 90 لاکھ آبادی ات 2,10,000 کر قربانی ازبکستان یہ گئی سینٹرل ایشیا ازبکستان آذربائیجان وغیرہ یہ بوڑ اخ ڈاٹا یتھے پہ غیر مسلم ممالک یہ اندر ساروی کھت بوڑ یہ بھارت ہندوستان ہندوستان من مسلمان ہند آبادی 17 کروڑ یہ 17 کروڑو من 1 کروڑ کھت زیادہ افراد کر قربانی مجموعی طور یہ وچان مجموعی طور پور دنیا مند 8 خرب 4 ارب قربانی گھان 8 خرب 4 ارب قربانی گھان وی کہاں یہ ڈاٹا کیا حض پیو دن یہ ہم جواب کیا غریبس مدد کرن امس دمو پوس یم اقتصادیات اس پرم اکانمکس اس پرم سہ ونی یہ بہود کلام یہ فضول کلام غریبس مدد کرن گو نا غریبس دیو پوس اتس کیا غریبس مدد کرن گو اکنامک ایکٹیویٹی دیو امس اور دیم چیز ماہر اقتصادیات ونان
یہ پوسہ چھ خون کی مانن یہ گژھ نہ کن جائے رکو اگر جسم مز کن جائے خون رکو یہ حصہ چھ گژھان پیرالائز یہ چھ شل گژھان یہ چھ گژھان روز گو یس یہ روپے چھ یہ گژھ گژھن یہ گژھ پکن اگر یہ روپے کن جائے رکے یہ چھ تمی جسم کی مانن یہ پٹ جسم پھال چھ گژھ اللہ تعالی بچے گو یلی اس وچ اٹ خراب افراد چھ قربانی کرن وچ کتان یہ روزگار چھ اتھ وابست کر شروعات نمبر آ گو یہ گنڈت زمیندار یہ کان ہائی فائی طبقہ آسان اس یہ پہل یا اس یہ زمیندار اس تیر رچان یہ کیپٹلسٹ آسان یہ بچار عام غریب عوام آسان یہ ورس تیر رچان وری بعد امس الحمد للہ اتھ ریٹ یہ گو امس طبقس فائدہ یہ غریب دم چیز امن تیرن ہند خطر چار ان خوش پھل ان پھیڑ ان کیا آن کھان پھل ان طبقس تہ یہ غریب طبقے پکن ات طبقس تہ فائدہ ام پتہ یل عیز ہند پروگرام واتان پوچھ پوچھ خش کر پوچھ بست والان یہ پوچھ تہ نوان لچھن من عید پوچھ آن تیت نوان پونس گو امس طبقس تہ فائدہ واتان امس نش بست حاصل گسان ات بست بنا لیدر گڈس وی اگرچہ کینچو وری پہ ات پروگرامنگ کر بست مہ تھو ایویلیبل کیا گو رکشک والن ہند معاملہ اصل یہ کور اصل تمو پروگرام مگر وچان ات بنا لیدر پروڈکٹس یم لیدر پروڈکٹس من وابستہ افراد تمن ملان ملازمت پتہ یس چیز تک بنت سہ مارکیٹ سہ کنان دکاندار سہ نا خریدار پکن سلسلہ کتان یہ روزگار فراہم کر اگر خربہ بوٚڑ ٹیکس کرو نا جمع حض حکومت کر خربہ بوٚڑ ٹیکس جمع پتہ دپہ بہ کر غریبن مدد اس مدد یمہ ایکٹیویٹی سہ گھان سہ مل نمو خربہ بوٚڑ روپیو سی بہ سات اعتراض کر دپان یہ کس ضروری چیزا ہے کانس گورِ مٲلس دمہ ٹھیک ہے چھ کور مول پور ورس روزان یاد اور کیا کور مٲلس خطر یہ شاہ رسول اکرم صلی اللہ علیہ وسلم اہند خطر ہمدر اہد کھت زیادہ کھانا ہمدر کور مال یتیمن ہند اہد کھت کھانا ہمدر بیوا مساکین منڈ فقرا یتیم کیا یہد ہمدرد رسول اکرم صلی اللہ علیہ وسلم کھت کھان مگر زہ نبی رحمت صلی اللہ علیہ وسلم یہ قربانی کرمز کینسل دپ یم وری دمو نمن یتیم یم وری دمو نمن مساکین یم وری دمو نمن فقراہن یم وری دمو نمن نادارن بلکہ یہ اسلامی شعار ات مجھ صرف مقصد یوت ماز ات مجھ بنیادی گوڑ مقصد یہ شراپ چلو یہ چھر چلو یہ ذبح کرو یہ بنیادی مقصد پہ ات مند باقی مقاصدوں اندر کہ غریبس تہ گھ نٹ پھل وات یا مقاصد بوجھ پہ کتان واتا ام سی فائدہ یہ گئی ذیلی مقاصد بنیادی مقصد گو خون بہا دن بنیادی مقصد گو جانور ذبح کر بنیادی مقصد اور یہ علامت کہ بہ رب سی وتہ مند پن ٹوٹ مال خرچ کر پگہ پہ میانی جانچ ضرورت اللہ تعالیٰ سی وتہ مند دم بہ پن جان تھی اور اتھے پہ اعتراض کران دپان نا مولی صاحب یہ گو پوز یہ گئی حقیقت مگر بیاکھ چیز چھنا معاملہ اس گھنہ مویشی ہز قلت یل اس عید جانور اس بوجھ اٹھ خرب جانور گا قربان گو دنیا مز گئی اٹھ خرب جانور کم نتیجے نیری اس روز پہ جانور یت کم اس کیا کرو امس دمو بی جواب کیا سیدھی پتہ یہ ہے امس یہ کت سمجھ اس سروے کرم پاکستان اکانومک سروے یہ کر یمو زٕ ساس شُرہ سدہ سدہ اردہ اردہ کُنوُہ ترین ؤری کُنوُہ وُہ وُہ اکوُہ تہٕ اکوُہ زٕتووُہ چھُنہٕ یتھ منٛز وٕنکیٚن ڈاٹا مےٚ ایویلیبل پاکستانس اندر زٕ ساس شُرہ سدہس منٛز آسہٕ اتہِ گٲوٕ تہٕ داند یہِ گوٚو کُنُے جنس 44.4 ملین زٕ ساس شُرہ سدہس منٛز آسہٕ ٹوٹل گٲوٕ 44.4 ملین اکھ ملین گوٚو 10 لچھ زٕ ساس سدہ اردہس منٛز یِمنٕے گٲون تہٕ داندن ہُنٛد تعداد 46.1 ملین یہِ ہُریوا کِنہٕ یہِ گوٚو کم اور اردہ کُنوُہس منٛز 47.8 ملین وۄنۍ چھا جانور ہُران کِنہٕ کم گژھان امہِ سۭتۍ کٹن ہُنٛد تعداد یتھ منٛز گبہِ کاٹھ ژھاوٕلۍ وغیرہ زٕ ساس شُرہ سدہس منٛز اوس یہِ 30.1 ملین سدہ اردہس منٛز ووت یہِ 30.5 ملین
اور اردہ کنواس میں ووت 3.9 ملین یہ گو نا کم اونٹن ہند تعداد پاکستان اندر اس 2016 سداس من 1.1 ملین اونٹ سدا اردہس من رود 1.1 ملین اردہ کنواس من رود 1.1 ملین یہ وقت کم حالانکہ اونٹ پن جانور تم گو لہذا بوندا یہ ایکسکیوز لیم ایکسکیوز ازری لنگ یتھ ونان اگر جانور ذبح کرو جانور گھر